چلو بسم اللہ الرحمن الرحیم، الحمد للہ، صلاۃ والسلام علی رسول اللہ وعلی آلہ واصحابہ ومن تبعہم بإحسان الی یوم الدین و بعد۔ ایجوکیشن سبق چھ اسہ الدرس السابع کتاس الدرس التاسع یوسی سبق چھ الدرس التاسع الدرس التاسع نعیم سبق چھ یہ۔ ات سبقس اندر چھ اس پرن اخ جملہ چھ ٹھیک، مگر سہ جملہ یس جملے ناقص چھ، جملے ناقص پور اس پتھ کن، کیا گو یس زن نامکمل آسہ نہ کہین، یتھ زن اس ونان چھ جملے ناقص، یعنی ییمیک جملہ پرت اس پور مانا سہ جملہ آس ہیکان دت کہین، تات جملس اس ونان جملے ناقص، کیاز اس پور پتھ کن جملہ یس زن چھ ات پر اس ز، آ گو جملہ مفیدہ، بیا گو جملہ ناقص، چھ حظ ٹھیک، جملے ناقص، جملے مفیدہ اس اندر پور اس مبتدا خبر، مبتدا خبر چھ نہ حظ برا یہ زن جملہ مفیدہ، ٹھیک، تیلی آس جملے مبتدا خبر یل جملے مفیدہ آس، مطلب جملے اسمیہ بیا اس سے جملے مفیدہ، یتھ مز پور جملے ناقص اس اندر کس کس، اخ پور اس ات مز جار مجرور سہ چھ نہ جملہ، بی پور اس ات مز مثال جار مجرور سندر دمو اس مثال فل بیت، یہ چھ جملہ، ٹھیک چھ حظ، مگر یہ چھ ناقص، یل اس ونو فل بیت گھر میں، یت یوت اگر اس ونو فل بیت گھر میں گھر میں، یہ چھ مکمل گژھان، ات چھ پور مانا سمجھ دران، یعنی اس ذہن مزید ونان کہ بدل کانہہ بیٚیہِ کینٛہہ چیز گوٚژھ آسن ات اندر ییٚمہِ سۭتۍ اسہِ پوٗرٕ کتھ سمجھ تَرِ۔ دوٚیِم پوٚر اسہِ ات اندر مضاف مضاف الیہ، مضاف و مضاف الیہ، مثال ونو أسۍ یِتھ کٔنۍ کتاب حامدٕن، کیاہ گوٚو حامد کی کِتاب، ییٚلہِ أسۍ یہِ ونان کہِ کِتاب حامدٕن، حامد کی کِتاب، حامد کی کِتاب، حامد کی کِتاب، ییٚلہِ أسۍ یہِ جُملہٕ اَتھ پٮ۪ٹھ غور چھِ کَران اَسہِ چھِ تَران فِکرِ کہِ یہِ جُملہٕ چھِ اَسہِ یَژھان بیٚیہِ مٔزیٖد کینٛہہ گوٚژھ آسُن، یعنی یہِ کَتھ یۄس زَن چھِ حامد کی کِتاب، یہِ چھِ اَسہِ باسان یہِ نہ سا چھِنہٕ مُکمل، اَمہِ برونٛہہ گوٚژھ آسُن مٔزیٖد بیٚیہِ، سۄ چھا نٔو پرٛٲنۍ چھا ٲر چھا کہِ ژھیٚنمٕژ چھِ باقٕے چیٖز، ییٚلہِ أسۍ اَتھ وَنو پَتہٕ سۭتۍ جدیٖدُن، اَمہِ سۭتۍ چھِ اَسہِ گژھان کَمپٕلیٖٹ نَیی ہے، ٹھیٖک چھا۔ یِتھَے کٔنۍ چھِ اَسہِ جُملے جُملے مُفیٖدَس منٛز پوٚر اَسہِ فِلحال ہُے یوت یُس زَن مُبتدا خبر، بیٚیہِ پَرے اَسہِ اَتھ سۭتۍ سۭتۍ بیٛاکھ پَرے اَسہِ یُس زَن آسہِ مطلب یَتھ زَن آسہِ جُملے مُفیٖدَس اَندَر فعل فاعل، فاعل تہٕ مفعول، یعنی سُہ جُملہٕ یَتھ اَندَر فعل فاعل تہٕ مفعول آسہِ، سَمجھ توٚر حظ، تَتھ وَنو أسۍ یہِ ہَسا جُملے مُفیٖد آسان۔ آز چھِ اَسہِ پَرُن جُملے ناقصَس اَندَر بیٛاکھ، تَتھ چھِ أسۍ وَنان منعوٗت نعت یا نعت منوٗت، منوٗت نعت لیکھو نہٕ أسۍ کینٛہہ، أسۍ لیکھو نعت منوٗت، نعت منوٗت، منوٗت نعت یا نعت منوٗت یا منوٗت نعت، ؤنۍتو بیٛاکھ چھِ تِمَن موصوٗف صِف، چھا ٹھیٖک، موصوٗف، تیٚلہِ تھٲیِو تُہۍ نعت منوٗت بَجاے منوٗت نعتٕے، ییٚلہِ أسۍ وَنو نہ یہِ أسۍ لیکھو یِتھ کٔنۍ منوٗت تہٕ نعت، چھُ ٹھیٖک، یَتھ چھِ أسۍ وَنان بیٛاکھ ناو موصوٗف، یَتھ چھِ أسۍ وَنان بیٛاکھ صِفت، فِکرِ تُل حظ، یہِ جُملہٕ چھُ اَسہِ یَتھ سبقَس منٛز پَرُن، مگر یُس زَن یہِ منعوٗد نعت یا موصوٗف صِفت یُس زَن یہِ جُملہٕ چھُ یِوان، یہِ کَتھ منٛز چھُ یِوان، جُملے ناقصَس اَندَر، سَمجھ تُل حظ، اَمیُک مطلب گوٚو اَتھ آسہِ پوٗرٕ مانا آسہِ نہٕ اَسہِ یہِ جُملہٕ دِوان، جُملہٕ چھُ یہِ، کیٛازِ جُملَس منٛز ووٚن اَسہِ، جُملَس ووٚن اَسہِ تعریٖف کیٛاہ، کلمات کا مجموعہ، کلماتن ہُنٛد یہِ مجموٗع چھُ یُس زَن آسان تَتھ ٲسۍ وَنان جُملہٕ، یُس زَن اَکہِ کھۄتہٕ زیادٕ ایک سے زیادہ کلمات کا مجموٗع، ایک سے زیادہ کلمات کے مجموعے کو جُملہ کہتے ہے، چھُ ٹھیٖک، ییٚلہِ أسۍ یَتھ منٛز اَندَر چھِ وَنان، أکِس چھِ أسۍ وَنان منعوٗت، بیٚیِس چھِ أسۍ وَنان نعت، یَتھ جُملَس اَندَر چھِ کَم سے کَم آسان کٔژ، زٕ اِسم، یِتھ کٔنۍ أسۍ جا یَتھ منٛز جار مجروٗرَس اَندَر چھِ آسان، اَتھ جُملَس اَندَر چھِ آسان زٕ اِسم،
اکھ مطلب حرف جار بیا گو اسمس پہ دخل آج اتھے کہ مضاف مضاف الیہ آسن ات مز آسن کس زی اسم فکر تو رز اتھے کہ منوت نعتس اندر تسان زم وس اس کان جملہ مثال یت مز پور اس مضاف مضاف الیہ آسن در پرزن خطر یہ کت کن مضاف مضاف الیہ تر مز پور اس یل اکس اسمس آس اضافت کت کن بیس اسمس اتھے کن اگر اس من کان جملہ آس اس زن منوت نعت اس وچن یہ منوت نعت کن کہین ٹھیک یعنی منوت نعت جملہ کت ونو اس گی وچو منوت کت ون منوت ون تمس نعت کیا گو گی تعریف نعت ون گو تعریف خوبی ہز خوبی یا برائی نعت یت مز کان خوبی استن یا برائی است ات ون نعت تعریف کرن ٹھیک ہز اچھائی چھ بیان کرن سو گئی تہذ تعریف کنس ہز برائی سو تہ مطلب صفتس اندر یعنی امس امس اندر ہسا مطلب بر صفت ٹھیک اتھے کن یمس سن اس تعریف آسو کران تمس ون منوت سمجھ تو رز نعت نا عموی طور پران نعت پریو سا نعت شریف نعت پریو سا نعتس اندر کیا کران تعریف کہز آسان تعریف کران نبی اکرم صلی اللہ علیہ وسلم گو یس اس تعریف تہذ کران آسان تک ون نعت یہز اس تعریف ات اندر کران مطلب ات نعتس اندر تم آسان مطلوب اس نبی اکرم صلی اللہ علیہ وسلم تمن ونو اس تلم ہسا منعوت منعوت گو جس کی تعریف کی جائے ٹھیک چھا نعت گو جو تعریف کی جائے اتھے کن وہ منعوتس ون بیاہ نو موصوف صفت چھ ون تعریف یم سن صفت بیان یہ کرن تمس ون موصوف تہ منعوت تہ موصوف موصوف چھ اسم مفعول جس کی تعریف بیان کی جائے یم سن تعریف یہ کرن تت چھ ون منعوت تہ طور موصوف یس تعریف اس تم سن کرو تت ونو اس نعت یا ونو صفت سمجھ ترا یہ کت تھو گوڑ یاد یہ کت جملس اندر جملے ناکس کیا ات ناؤ منعوت منعوت نعت یا موصوف صفت منعوت کت ون یم سن تعریف کرنے یت تنک یم زن تعریف یہ کرن تر چھ ون منعوت یس تعریف کرن یہ تر کیا ون نعت ٹھیک چھ یہ منعوت نعت اس زن یل اس بنا آس مے وون گڑ یہ جملہ جملہ یل بنا آس سہ آس دون اسمن ہند اکہ کھت زیادہ گوس اس آس ٹھیک چھ جملہ اگر وہ اس پرزن آس نا کھانا جملہ یہ منوت نعت کن کہین تر خاطر تی ٹور چیز تون یاد یعنی یل اس کھانا جملہ آس مثال بہت اتھ کن اس اکھ جملہ کتاب جدید یہ جملہ ٹھیک چھ اس ون کتاب کتاب جدید جدید گو نہیں ٹھیک چھ یت اندر اس یم کتاب ہز تعریف کران سہ ون یہ ہسا نو سمجھ چھ تران یا اتھے کن ونو بیاکھ جملہ اتھ کن مثال کتاب قدیم کتاب قدیم کیا گو پرانی ات مز کتاب ہز تعریف کران صفت کران بیان یعنی یہ ہسا پرن یت مجھ ون یہ نو ٹھیک یل اس یت کان جملہ آس یہ آسان منعوت نعت جملہ مگر یہ منعوت نعت جملہ پرزن مطلب خطر اس ٹور چیز آسان یاد تھو یل ات جملس اندر تم ٹور چیز آسان تیل ونو اس یہ ہسا منعوت نعت یا موصوف صفت تم ٹور چیز کیا گڑ ون بہت تم ٹور چیز کیا ام پہ وچو اس یت جملہ ان دون جملن اندر آس تم کن کہین گڈنک چیز تہ تھون یاد کہ یل اس کان جملہ آس وچن یہ منعوت نعت کن کہین اس وچن ات اندر گڈنک چیز یہ گوس آسن تذکیر و تانیس تذکیر و تانیسس اندر گوس یہ آسن برابر تذکیر و تانیس میں برابر ہو ٹھیک چھ تذکیر کیا گو یعنی مذکر تذکیر چھ ونان مذکر تانیس چھ ونان مونس مطلب چھ یہ کہ اگر اس جملہ چور دیت ٹھیک اس ات جملس اندر وچن تذکیر و تانیس اندر چھ یہ برابر کن کہین تذکیر تانیس مطلب مثال یت ونو اس فی الحال ون بہ تہ یت یہ ہسا چھ اس منوت ٹھیک چھ یت ونو اس یہ ہسا چھ نعت
ٹھیٖک چھا؟ اَسہِ چھُ وٕچھُن یُس زَن منعوٗد چھُ سُہ گوٚژھ آسُن مِثال تزگیٖر یعنی مُذکر. اگر منعوٗد اَسہِ مُذکر اوس نعت تہِ گوٚژھ آسُن مُذکر. یِتھ کٔنۍ أسۍ مُبتدا خبرَس منٛز بوٚر, اَگرَے مُبتدا آسہِ مُذکر خبر تہِ گوٚژھ آسُن, سَمجھ حظ تَران؟ وۄنۍ اَگرَے اَسہِ یہِ تزکیٖر یُس زَن منعوٗد چھُ یہِ اَگر اَسہِ موننَس آسہِ نعت تہِ گوٚژھ آسُن موننَس برابر. اَتھ خٲطرٕ ہاو بہٕ یور تۄہہِ مِثال یَتھ منٛز زَن موننَس موننَس آسہِ, ییٚتٮ۪تھ چھِ یہِ مُذکر مُذکر. أسۍ لیکھو بیٛاکھ مِثال ییٚتٮ۪تھ, ساعتُن جدیٖدَتُن, یہِ چھِ اَسہِ جُملہٕ ساعتُن جدیٖدَتُن, چھِ حظ ٹھیٖک؟ ییٚلہِ أسۍ وٕچھو ساعتُن یُس زَن چھِ یہِ چھِ ییٚتٮ۪تھ موننَس, اِسمہِ موننَس چھُنہ, جدیٖدَتُن تہِ چھُ اِسمہِ موننَس. کِتابُنَس آو اَسہِ اِسمہِ مُذکر, جدیٖدُن ییٚتہِ تَوَے اِسمہِ مُذکر. گوٚو أسۍ وَنو یہِ تہِ چھُ مُذکر, منعوٗد تہِ چھُ مُذکر, نعت تہِ چھُ مُذکر. منعوٗد چھُ موننَس, نعت تہِ چھُ موننَس. گۄڈنیُک چیٖز, ییٚلہِ تۄہہِ جُملہٕ آسہِ یہِ آسہِ تۄہہِ وٕچھُن یہِ چھا منعوٗد نعت یا موصوٗف صِفت کِنہٕ کِہیٖنۍ, تۄہہِ چھُ تَتھ اَنٛدَر وٕچھُن کہِ یُس گۄڈنیُک اِسم آسہِ یَتھ زَن أسۍ فِلحال تھاوو ناو منعوٗد, یا یہِ گۄڈنیُک اِسم یُس زَن چھُ یہِ چھا مُذکر کہِ موننَس. اگر یہِ مُذکر اوس دٔیِم اِسم تہِ گوٚژھ تیٚلہِ آسُن اَتھ اَنٛدَر مُذکر. یعنی اگر اَسہِ گۄڈنیُک اِسم چھُ یہِ چھُ منعوٗد, اَتھ منعوٗدَس سۭتۍ یُس زَن نعت چھُ منعوٗد, اَگرَے مُذکر اِسم اوس نعتَس خٲطرٕ تہِ چھِ شرط یی کہِ سُہ تہِ گوٚژھ آسُن تیٚلہِ مُذکر. اَگرَے منعوٗد اَسہِ موننَس آسہِ نعت تہِ گوٚژھ آسُن موننَس, ٹھیٖک چھا؟ دٔیِم چیٖز گوٚژھ آسُن سُہ گوٚو تعریٖف و تنقیٖر میں برابر ہوں. تعریٖف و تنقیٖر مطلب گوٚو, تعریٖف معنی گوٚو معرفہ, تنقیٖر گوٚو نقیٖرا. یعنی اگر اَسہِ منعوٗد آسہِ یَتھ زَن أسۍ فِلحال منعوٗد آسو أسۍ وَنان, یا یُس زَن أسۍ منعوٗد بَنہِ پَتہٕ, اگر سُہ اَسہِ معرفہ اِسم اوس, چھا ٹھیٖک, منعوٗد اَگرَے معرفہ آسہِ نعت تہِ گوٚژھ آسُن معرفہ. اگر أسۍ ییٚتٮ۪تھ وٕچھو وۄنۍ اگر اَسہِ منعوٗد آسہِ نقیٖرا اِسم, ٹھیٖک چھِ حظ, اگر منعوٗد آسہِ نقیٖرا نعت تہِ کیٛاہ گوٚژھ آسُن. اگر أسۍ ییٚتٮ۪تھ وٕچھو کِتابُن, اَتھ چھِ تنویٖن, یہِ کُس اِسم چھِ, یہِ چھِ نقیٖرا تنویٖن, یَتھ لاسٹَس اِسم آسہِ سُہ چھُ آسان اِسمہِ نقیٖرا علمو بغٲر, ٹھیٖک چھِ حظ. فِلحال یِم زَن أسۍ عالم پٔرۍ ناو لٔڑکَن ہِنٛدۍ کورٮ۪ن ہِنٛدۍ, تِمو بغٲر یَتھ اِسمَس تنویٖن آسہِ, چھا ٹھیٖک, سُہ کیٛاہ چھِ اِسمہِ نقیٖرا. مِثال کُنہِ چیٖزُک ناو کِتاب, یہِ چھُ کُنہِ چیٖزُک ناو, اَتھ پٮ۪ٹھ اگر اَسہِ تنویٖن آسہِ یہِ چھِ تیٚلہِ اَسہِ اِسمہِ نقیٖرا. جدیٖدُن یَتھ تہِ چھِ تنویٖن, یہِ تہِ گوٚو اِسمہِ نقیٖرا. اگر أسۍ وٕچھو ساعتُن نقیٖرا, جدیٖدَتُن یہِ تہِ چھِ نقیٖرا. گوٚو دۄنوٕنی چیٖزَن اَنٛدَر چھِ یِم برابر, سَمجھ حظ تَران؟ ترٛیٚیِم چیٖز, یہِ زَن معرفٕچ مِثال ہاوو پوٚتُس أسۍ, ترٛیٚیِم چیٖز چھِ اَسہِ اَتھ اَنٛدَر گوٚژھ آسُن عددَس اَنٛدَر گٔژھ یِم آسٕنۍ برابر. عدد معنی گوٚو گِنتی, گِنتی کیٛاہ اعتبار, یعنی عدد کیٛاہ اعتبار گژھن یِم آسٕنۍ برابر. مطلب کہِ اگر اَسہِ منعوٗد آسہِ واحد, کِتابُن کیٛاہ چھُ واحد اِسم چھُنہ, اَسہِ پوٚر نہٕ وٕنۍ مُصنع تہٕ جمع, اَسہِ پوٚر کِتابُن یہِ چھُ واحد, یعنی أسۍ وَنو ایک کِتاب. جدیٖدُن تہِ چھُ واحد, ساعتُن ایک گٔڑی, یہِ چھُ واحد. یِتھَے کٔنۍ جدیٖدُن یہِ تہِ چھُ واحد. اگر وۄنۍ اَمہِ بدلہٕ اَسہِ منعوٗد آسہِ سُہ آسہِ مُصنع, یعنی تسنیہ زٕ, مِثال کِتابُن اَتھ یی کِتابانہِ, سَمجھ تور حظ, یہِ کِتھ کٔنۍ آسہِ کِتابُن, اَتھ چھِ پَتہٕ بَنان مُصنع اَسہِ کِتابانہِ, جمع چھُس بَنان کُتُبُن. اَگرَے اَسہِ کِتابُن بَجاے آسہِ کِتابانہِ تیٚلہِ یی یورٕ جدیٖدان, سَمجھ تور حظ. اَگر اَسہِ کِتابُن بَجاے آسہِ کُتُبُن, مِثال ییٚتہِ آسہِ کُتُبُن, ییٚتٮ۪تھ یہِ مطلب جُدُدُن. فِلحال تھٲیِو تُہۍ یاد
کہِ یُتھ اَسہِ عدد اعتبار آسہِ منعوٗد تیُتھُے چھِ اَسہِ نعت تہِ اَنُن عددَس اَنٛدَر. اگر اَسہِ منعوٗد آسہِ واحد نعت تہِ چھِ اَسہِ اَنُن واحد. یہِ زَن یہِ مُصنٕچ تہٕ جمعہٕچ مِثال چھِ یِمَن اَسہِ اِنشاء اللہ برونٛہہ کُن سبقَس منٛز سَمجھ چھُس تَران تَتٮ۪تھ ہاو بہٕ پَتہٕ تۄہہِ یہِ. فِلحال چھِ اَسہِ ییٚتہِ یِوان اوٚتانۍ چھِ اَسہِ یِوان صرف واحدٕچی ذِکر. أسۍ پَرو فِلحال واحد. گوٚو اگر اَسہِ منعوٗد اوس واحد اَسہِ چھِ نعت تہِ اَنُن واحد. فِکرِ تُل حظ. ترٛیٚیِم چیٖز چھِ اَسہِ تھاوُن, ژوٗرِم چیٖز چھِ اَسہِ تھاوُن یاد کہِ اعرابَس اَنٛدَر اعراب مےٚ برابر. اعراب مطلب گوٚو یُس زَن اَسہِ حرکات چھِ ترٛےٚ, یعنی مرفوع, منصوٗب, مجروٗر. اگر اَسہِ منعوٗد اوس مرفوع, چلی اَتھ اوس پیش مرفوع اوس, سَمجھ حظ تَران, تیٚلہِ چھِ اَسہِ تھاوُن نعت تہِ مرفوع. اگر اَسہِ منعوٗد اوس مرفوع نعت تہِ گوٚژھ یُن مرفوع. اگر اَسہِ منعوٗد آسہِ منصوٗب یعنی زبر آسہِ اَتھ, نعت تہِ گوٚژھ آسُن منصوٗب. منعوٗد آسہِ مجروٗر نعت تہِ گوٚژھ آسُن مجروٗر. یعنی یۄس اعراب یَتھ آسہِ سۄے اعراب گوٚژھ آسٕنۍ یَتھ, یۄس حرکت لاسٹَس یَتھ آسہِ منعوٗدَس سۄے گٔژھ آسٕنۍ نعتَس. أسۍ کیٛاہ چھِ ییٚتٮ۪تھ وٕچھان لاسٹَس پٮ۪ٹھ؟ تنوین, یعنی مرفوٗع چھِ أسۍ وَنُن. أسۍ وَنو یہِ ہَسا چھِ مطلب مُنوِن کَمہِ سۭتۍ؟ تنوین سۭتۍ. أسۍ وَنو یہِ ہَسا چھِ مرفوٗع, مطلب دو پیش چھُ آمُت تنوین. سَمجھ چھِ أسۍ دَپان مرفوٗع چھِ یہِ, مرفوٗع وَنے گوٚو یَتھ پیش آسہِ, یہِ چھُ مرفوٗع. ییٚتٮ۪تھ کیٛاہ چھِ أسۍ وَنان جدیٖدُن؟ یہِ تہِ چھُ مرفوٗع. مُنوِن چھُنہ یہِ, تنوین وول چھُ یہِ کَمہِ سۭتۍ؟ رفع پیش. ییٚتٮ۪تھ وٕچھو أسۍ ساعتُن, یہِ تہِ چھُ مرفوٗع. جدیٖدَتُن, یہِ تہِ چھُ مرفوٗع. سَمجھ تُل حظ. ییٚلہِ یِم ژور چیٖز آسَن, یعنی تذکیٖر و تانیٖسَس اَنٛدَر آسَن تِم برابر, تعریٖف تہٕ تنقیٖرَس اَنٛدَر آسَن, یعنی منعوٗد آسہِ معرفہ نعت تہِ یی معرفہ, منعوٗد آسہِ نقیٖرہ نعت تہِ گوٚژھ آسُن نقیٖرہ. ٹھیٖک چھا؟ یِتھَے کٔنۍ عددَس اَنٛدَر اگر اَسہِ منعوٗد اوس واحد نعت تہِ گوٚژھ آسُن واحد. ٹھیٖک چھا؟ یِتھَے کٔنۍ اعرابَس اَنٛدَر اگر أسۍ منعوٗدَس پٮ۪ٹھ رفع ٲس یعنی پیش اوس, نعتَس تہِ گوٚژھ یُن رفع پیش. اگر اَسہِ منعوٗدَس نصب ٲس نعتَس تہِ گٔژھ نصب یِن. اگرَے منعوٗد اَسہِ مجروٗر اوس یعنی جَر ٲسٕس کَسرٕ ٲس, نعتَس تہِ یی کَسرٕ. سَمجھ تَران؟ ییٚلہِ اَسہِ کانٛہہ جُملہٕ آسہِ یِم ژور چیٖز آسَن اَسہِ اَتھ اَنٛدَر برابر, مِثال ییٚتٮ۪تھ آو اَسہِ یہِ تہِ چھُ مرفوٗع, یہِ تہِ چھِ اَسہِ مُذکر, یہِ تہِ چھُ مُذکر. ٹھیٖک چھِ حظ؟ دۄنوَے چھِنہ مُذکر. ییٚتٮ۪تھ چھِ اَسہِ یہِ تہِ نقیٖرہ, یہِ تہِ چھُ نقیٖرہ. دوٚیِم قاعدٕ آو نہ برابر. ترٛیٚیِم, یہِ تہِ چھُ واحد, یہِ تہِ چھُ واحد. ژوٗرِم, یہِ تہِ چھُ مرفوٗع, یہِ تہِ چھُ مرفوٗع. ییٚلہِ اَسہِ یِم ژور چیٖز یَتھ اَنٛدَر برابر آیہِ کِتابُن جدیٖدُنَس, أسۍ وَنو کہِ یُس ہَسا یہِ کِتابُن جدیٖدُن چھُ اَتھ منٛز چھِ کِتابُن منعوٗد اور جدیٖدُن چھُ نعت. نعت گٔے تعریٖف اور منعوٗد گٔے ییٚمۍ سٕنٛز تعریٖف یی کَرنہٕ. أسۍ کٔمِس تعریٖف چھِ ییٚتٮ۪تھ کَران؟ کِتابہِ ہِنٛز. کِتاب ہَسا چھِ نٔو. یِتھَے کٔنۍ چھِ أسۍ وَنان گٔر ہَسا چھِ پرٛٲنۍ. گوٚو ییٚتٮ۪تھ چھِ أسۍ تعریٖف کَران کَمِچ؟ گَرِ ہِنٛز. گوٚو یہِ گٔر بَنے ییٚتٮ۪تھ منعوٗد. ٹھیٖک چھا؟ یَتھ وَنو أسۍ کہِ یہِ ہَسا بَنیو منعوٗد, اور یَتھ یُس یہِ تعریٖف اَسہِ أمۍ سٕنٛز کٔر یَتھ وَنو أسۍ کہِ یہِ ہَسا چھِ نعت. سَمجھ چھِ حظ تَران؟ ییٚتھۍ مُتعلِق چھِ أمِس سبق مےٚ اَسہِ برونٛہہ کُن دیُتمُت. اگر تُہۍ ہیٚرِ کَنۍ وٕچھنو دَرسَس چھُ ناو اَتھ دَرسُہ تاسہِ, اَتھ دَرسُہ تاسہِ او, یہِ تہِ چھِ منعوٗد نعت. اگر تُہۍ وٕچھِو اَتھ دَرسُہ, یَتھ چھُنہ پیش, یا گۄڈٕ وٕچھو أسۍ ییٚتہِ مُذکر مُذکر, یہِ چھُ گۄڈنِکۍ کیٛاہ اوٚن اَسہِ ییٚتٮ۪تھ تذکیٖر, یہِ تہِ چھُ مُذکر, یہِ تہِ چھُ مُذکر. ٹھیٖک چھا؟ پَتہٕ وٕچھِو تُہۍ تعریٖف, یَتھ تہِ چھِ الف لام معرفہ, یَتھ تہِ چھِ الف لام معرفہ. ٹھیٖک چھِ حظ؟ اَمہِ پَتہٕ وٕچھِو تُہۍ عدد, یہِ تہِ چھُ واحد. ییٚتٮ۪تھ تہِ وَنو أسۍ مطلب تاسہِ ہو, یہِ تہِ چھُ اَتٮ۪تھ مطلب واحد اسم یِوان, مطلب مُراد چھِ اَتٮ۪تھ ناو. اگر أسۍ وٕچھو اعراب, یَتھ تہِ چھِ پیش, یَتھ تہِ چھِ پیش. فِکرِ تُل حظ. گوٚو ییٚلہِ اَسہِ یُتھ کانٛہہ اسم آسہِ یَتھ اَنٛدَر یِم چیٖز ژور اَسہِ یِن, أسۍ وَنو کہِ یہِ ہَسا چھِ منعوٗد نعت. قۄرانَس اَنٛدَر چھا کانٛہہ مِثال آیہِ اَمِچ؟ قۄرانَس منٛز کانٛہہ مِثال؟ کانٛہہ مِثال ؤنِو یُس زَن قۄرانَس منٛز آسہِ. نہ مطلب کانٛہہ چیٖز گوٚژھ آسُن ییٚمِس زَن تعریٖف تَتہِ یی کَرنہٕ.
صحیح قرآنَس منٛز ؤنِو کانٛہہ مِثالہ. سورہ بلد چھا کٲنٛسہِ یاد؟ سُہ کُس سورہ مُدثر؟ تَتھ منٛز چھا کُنہِ جایہِ سورہ تیٖنَس منٛز چھا کُنہِ جایہِ؟ اَسہِ نہ یِتھ کٔنۍ وَ حاضل بَلا دِل. اَچھا اِلِف لام أمیٖنَس نہ حظ کیٛاہ چھُس نہٕ أمیٖن چھُس بَلا دِل أمیٖن یِتھ کٔنۍ چھا وَ حاضل بَلا دِل أمیٖن أمیٖنَس چھا اِلِف لام؟ تیٚلہِ حظ قۄرانَس منٛز وٕچھو گۄڈٕ وحاظ البلا دِل جلدی جلدی چھُس نا الف لام بالا دِل امیٖن چھُنا بہٕ چھُ نا تۄہہِ اوسوٕ شک اَتھ بارَس منٛز وٕچھتو وۄنۍ بالا دِل امی نیٖنَس چھُ نا نوٗنَس چھِ زیر ٹھیٖک چھا وٕچھتو اگر أسۍ وٕچھو البلد الامیٖن یہِ چھِ ام یِوان وَنہٕ اَمنہٕ وول شہر چھا ٹھیٖک یعنی ییٚمہِ بلدٕچ صِفت چھِ اللہ تعالیٰ بیان کَران وٕچھتو وۄنۍ یِم ژور چیٖز آسنہٕ یَتھ اَندَر کِنہٕ کِہیٖنۍ الگۄڈنِچ چھِ أسۍ وٕچھان تزکیٖرو تانیٖس البلدُ البلدِ یُس زَن یہِ چھُ مُذکر اسم ٹھیٖک چھِ حظ الامیٖن یہِ تہِ چھُ مُذکر یِتھَے کٔنۍ چھُ تعریٖفَس اَندَر یَتھ وٕچھو الف لام یَتھ تہِ چھُ الف لام گوٚو یہِ تہِ چھِ معرفہ یہِ تہِ چھِ معرفہ سَمجھ تور حظ پَتہٕ وٕچھتو اعراب عدد یہِ تہِ چھُ واحد یہِ تہِ چھُ واحد پَتہٕ وٕچھتو اعراب یَتھ تہِ چھِ زیر کَسرا ٹھیٖک چھِ حظ یَتھ تہِ چھِ زیر کَسرا آیہِ نہٕ ژور چیٖز برابر گوٚو أسۍ وَنو البلدِ یُس زَن چھُ یہِ چھُ منعوٗت امیٖن چھِ اَتٮ۪تھ نعت یا یَتھ وَنو أسۍ منصوٗف موصوٗف منصوٗف نہٕ کینٛہہ موصوٗف موصوٗف یہِ گوٚو صِفت یِتھ کیٛاہ گژھِ تیٚلہِ ییٚلہِ موصوٗف صِفت جُملہٕ چھِ آسان ییٚلہِ أسۍ تَتھ جُملہٕ مانا کَرو مِثال اَسہِ چھِ کِتابُن جدیٖدُن ٹھیٖک چھا ییٚلہِ أسۍ اَتھ مانا آسہِ کَڑُن یہِ منعوٗد چھُ آسان اَنُن نعت چھُ اَنُن آسان گۄڈٕ موصوٗف چھُ آسان اَنُن پوٚتُس یہِ گوٚو خوٗبصوٗرت نہ نیا جدیٖدُن گوٚو نیا نَیی کِتابُن چھُنہ مونَس نَیی کِتاب یہِ چھُ اُردُوَس اَندَر مونَس نہ کہِ عربی یَس منٛز نَیی کِتاب یَتھ کیٛاہ وَنو أسۍ تیٚلہِ أمیٖن وَنیوکھ اَمَن والا گوٚو اَمَن والا شہر وَ چھُ حرفہِ حرفہِ اَتہِ تہِ چھُنہٕ یہِ چھُ واہُل قسم اَتھ چھُ وَنان واوُل قسم یعنی اللہ تعالیٰ چھِ بیان کَران مےٚ ہَسا چھِ قسم کَمیُک ییٚمہِ حاضا وَنے گوٚو یے اِس اِس اَمَن والے شہر کی قسم وحاظ البلا دِل امیٖن بیٚیہِ ہَسا چھِ مےٚ ییٚمہِ اَمنہٕ والہِ شہرُک قسم یعنی مُراد چھِ مکہ تُل مُکرمہ سَمجھ تُل حظ یہِ چھُ اَتٮ۪تھ البلا دِل امیٖن تہٕ باقٕے وٕچھو اِنشاء اللہ صُبحَس أسۍ سبقَس اَندَر یِمہٕ منعوٗت نعت جُملہٕ کَتٮ۪تھ کَتٮ۪تھ چَمو أنۍ مٕتۍ مگر یِم ژور چیٖز تھٲیزیو یاد یِم چھِ اَصٕل